نو پینٹ بُشٲٹۍ ژٕ مٔشراو، پھٮ۪رن ژٕ سُوناو۔ دوٚپ مےٚ یتھو بایا ونٛدٕ آو، کانٛگٕر ژٕ گرماو۔ نو کاو کران ٹاو ٹاو، یتھا بایا ونٛدٕ آو۔ کھۄر تھاو ؤٹِتھ پتہٕ گٮ۪و۔ کیٛازِ؟ اَتہِ یی اکھ ٲسس تہِ کاپی رایٹ سٹرایک، بیٚیہِ یی یتھ موزس۔ کیٛازِ؟ ہتا یہِ وٕچھ وارٕ گۄڈٕ، موزٕ ہا چھُ، یہِ چھُ ژھیوٚنمُت۔ بوٗزتھا؟ اچھا، یہِ زَدٕ رژھا؟ نو، اتھ کتہِ چھُ زوٚد؟ اتھ ہے درُس ناچر ٹنل چھِ بنیمٕژ۔ ہتو گوٚبرِ، کیٛاہ وَنَے پَنٕنۍ سِتم۔ کیٛاہ مےٚ کتھ اوترٕ ٲسۍ انڈیا چاینا اوس مےٚ وار۔ مےٚ گٔمٕتۍ کھور تُہنٕے۔ بس ژٕ مہ بوز تہٕ کھورن کۄس ٹِپراے تُجہِ۔ اتھ چھُ پاڑ پیوٚمُت تتی۔ بِلکُل، بوٗزتھا؟ بِلکُل۔ زن چھے کھۄرچِنٮ۪ن ماسک لٲگِتھ، منٛدچھان ٲسۍ۔ ونٛدٕ آو، وۄتھ تھوٚد لاگ پھٮ۪رن۔ آو کر ژھۄپہٕ، بہٕ ہا چھُس ٹھُستہٕ اِنسان، یہِ ہا چُستہٕ اِنسان۔ کُس؟ مےٚ نہ حظ چھَنہٕ پھٮ۪رنٕچ ضروٗرتھٕے۔ بہٕ ہا آس ژےٚ سۭتۍ کتھ اکھ کرنہِ۔ کیٛاہ ہا؟ أزکہِ پٮ۪ٹھ لگہِ سانہِ اٹینڈنس۔ یُس نٮ۪مازٮ۪س پانٛژھ وقت پرِ، تٔمِس سۭتۍ دِمہٕ بہٕ شامُک بتہٕ ییٚتہِ۔ باقٕے نہٕ ییٚتہِ بتہٕ کٲنٛسی۔ یہِ کیٛاہ ژٕ چھُکھ کران؟ میانہِ گرٕ منٛز گٔژھِو دفعہ سکھا۔ کوٚت گژھو؟ نہ، مےٚ چھا پَے؟ ہا، ژٕ وَن تہٕ مےٚ اکھ کتھ، رٮ۪تہٕ کالہِ کہِ یِمن 6 رٮ۪تن کتہِ چھُکھ ژٕ آسان؟ گری یو چٲنی درِ ییٚلہِ نہٕ کٲمٕے کینٛہہ۔ تَوَے ووٚن نا گام والیو، مٲلِس دِمو نہٕ توبوٗدٕے۔ نہ، گام والٮ۪ن میٲنۍ ضد، مےٚ کیٛاہ کٕجن پٮ۪ٹھ نیٖتن؟ ہتو تِمو کَرے سا ٹرٛک، دوٚپُکھ، یہِ چھُنہٕ یِوان مٔشیٖدی، یہِ یی کُنہِ طریٖقہٕ مٔشیٖد۔ کیٛاہ؟ بوٗزتھا؟ سیوٚد وَن، یہِ چھُکھ ونٛدس گژھان، اَوَے تَتہِ چھُ حمام تَژر آسان۔ سیوٚد وَن۔ ژٕ ما چھُکھ بیقل؟ ژٕ ما چھُکھ بیقل؟ حمام موٗجوٗب گژھا بہٕ؟ تیٚلہِ؟ پتہٕ زن گژھٕ تَمہِ موٗجوٗب تہِ، پتہٕ تہِ کۄسو کتھ گٔے؟ تی ہے ووٚن مےٚ، اَوا، اَوا۔ اَتہِ پونٛچھ کتہِ چھے؟ موزٕ اَپارِ، وَل ماسک بۄن۔ کۄس ماسک؟ موزٕ ہا موزٕ۔ اوہ، موزٕ ہا، سوری۔ موزٕ ہا۔ یِہوٚے چھَنہٕ ترٛٹنو لگہِ، اگر زینان ٲسِو یہِ کیٛاہ میٛانہِ حق موزٕ زٕ ٹکھ۔ کَتھ؟ مےٚ باسان، مےٚ پیٚیہِ وۄنۍ پنُن کچھِ لاگُن یتھ کھۄرس۔ وَنہٕ وَنہٕ کیٛاہ چھی وَنُن، بہٕ وَندَے تَل پوٚت پَنُن، گاڑِ تَل گژھکھ مَرُن، بہٕ وَندَے تَل پوٚت پَنُن۔ ہے، گاڑِ تَل گوٚو سُہ گوٚنٛج۔ ہے، گوٚوکھ، لوٚگُکھ تَزِ بَلاے۔ ہے، بَلاے لوٚگُے سُے میٛانہِ، دوٚپمے۔ کیٛاہ ہا؟ یہِ ہا اوٚنُے مےٚ بوٗٹھ۔ یہِ کَتہِ اوٚنُتھ؟ ژےٚ کوٗتاہ اوٚنُم؟ یہِ ہا اوٚن مےٚ ایجنسی پٮ۪ٹھ۔ آز پٮ۪ٹھ چھِ یہِ کَتہِ واتہِ؟ مےٚ اَنے مےٚ ٹیٚنٛڈٮ۪ن تہِ واتہِ۔ ہاے۔ یہِ کَتہِ اوٚنُتھ، پوٚز ؤنۍ زِ۔ یہِ ہاے تُل مےٚ ہوٚتٮ۪ن۔ تو؟ مسجد نِش ہے تُلُم چانہِ درٕے۔ ژےٚ ٲسٕے دۄہَے یِہوٚے ژوٗر عادت۔ سۄ گٔیے ژوٗر۔ اَدٕ کیٛاہ گٔے؟ ژٕ ما چھَکھ بیقل؟ یہِ کیٛاہ چھُ یَتھ منٛز؟ یِمو چھے ٲلوٕ۔ ترٛٹھ پیٚیہِ، یہِ نَے ٲلوٕ رَنٮ۪کھ۔ مےٚ ہاے دِزِ تیٚلہِ زہر، مگر یِم ٲلوٕ نہٕ کینٛہہ۔ مےٚ ہاے گٔے پٔتمہِ لٹہِ تہِ گنٛد یِمو ٲلوَو سۭتۍ۔ کیٛاہ گوٚوُے؟ بہٕ ہاے منٛدچھوس ستن منٛز تِم کیٛاہ تام نیٖرِتھ، بہٕ ہاے منٛدچھوس ستن منٛز۔ ییٚلہِ نہٕ کنٹرولٕے کوٚرُتھ، یہِ گژھِ تَگُن کنٹرول کَرُن اِنسانَس۔ ٲلوَن چھُ گۄڈَے ووٚنمُت، مےٚ چھُے نہٕ کنٹرول کینٛہہ، کھیوٚن چھُس یہِ بہٕ پانَس تام، نیرٕ ہٮ۪کہٕ بہٕ کُنہِ تہِ جایہِ۔ تُل، تُل، أکیٛاہ چھے چاے، چَکھ چاے کپ۔ ٹھنٛڈ گژھِ۔ یہِ گوٚژھ ہا مےٚ تَمہِ دۄہ پَتہ آسٕنۍ، ژٕ کیُتھ نیرَکھ، زہر ترٛاوہا یَتھ چاے کَپَس منٛز۔ نَے لَگہِ ہا، اگر مےٚ پَے آسہِ ہا تَمی دۄہ ژٕ کِژھ نیرَکھ، بہٕ سُہ زہر کپ وارٕ کار چَمہٕ ہا۔ ہے، گٔیی۔ چانہِ درٕے نَے ژےٚ بہٕ تالہِ کِنۍ اوٚن تیٚلہِ۔ مےٚ کۄس ہو دربٕدٔری کٔری؟ لوٚگا سُہ چون مول مےٚ ؤنِتھ ٹِنہِ کٔرِتھ، گۄڈٕ چھُ تٔمِس ٹِنہِ۔ دوٚپمے، کیٛاہ چھِ یَتھ وَنان؟ کیٛاہ ما چھُے اَنُن؟ بہٕ ہاے درٛاس مارکیٹ۔ وۄنۍ لَگ دَنٛدَر ژٔلِتھ کَتھ کَرنہِ۔ وۄنۍ اَنُن کیٛاہ چھُے؟ کوٚر نہٕ یہِ بہٕ ہاے دِمَے یہِ نٔلچہِ دٲرِتھ لالَس، بہٕ ہاے پھاٹناوَے لال۔ ہَتو نہ چھِ ییٚتہِ کانٛگٕرِ، نہ چھِ ییٚتہِ ژِنہِ، نہ چھِ ییٚتہِ بٕلیر۔ کانٛگٕرِ کَتھ ہیٚکہِ ژےٚ نَے گرمَے، بہٕ پھاٹَے وۄتھان اِنسانَس، بہٕ پھوٚٹُس أنٛدٕرۍ کِنۍ۔ ژےٚ کیٛازِ وۄتھِنۍ لَگے؟ مےٚ یَتھ ڈرٛمَس پٔتۍ کِنۍ گوٚو گرمہٕ بَلاے۔ کیٛاہ ہاے گوٚوُے؟ مےٚ دِس کٕم کٕم دوا۔ کٕمَے؟ بہٕ گژھٕ ہا جوٚم، بہٕ چھاوٕ ہا جیٚمیُک تاپھ۔ دوٚپمَے ژےٚ کوٚت جوٚم چھُے تَرُن؟ ہے، مےٚ وَن ژٕ کیٛازِ؟ نہ، وُشنیرو کَرہو ییٚتے کُل کٔشیٖر گژھان۔ رٮ۪تہٕ کٲلِس کوتاہ وُشنیر کوٚرُتھ ژےٚ؟ وُنہِ I نہٕ یٔڈ۔ نہ، ترٛٹھ چھے دے، وُچھ، وۄنۍ چھُے سامان اَنُن، کانٛگٕرِ چھِ اَننہِ، کینٛہہ تام چھُے اَنُن۔ وُچھ، اگر جوٚم گژھو۔ نَے لَگہِ ہا، ییٖتِس ییٚتہِ کانٛگٕرِ یی، تیٖتِس یی ہوٚتہِ ہاکہٕ گیُر۔ ژےٚ ما چھُے باسان تَتہِ چھَم وٲر نٮ۪برٕ کَنہِ؟ وۄتھ تیٚلہِ اَن سامان۔ نَے سامان کیٛاہ اَنہٕ؟ کوٚر نہٕ یہِ اگر اَنہٕ مازَس دۄہَس، مےٚ مازٕ پانَس، یہِ چھَکھ نہ وٕچھان۔ یہِ حظ چھُے ژےٚ اوقاتٕے یِہوٚے۔ اَدٕ ییٚلہِ کھۄرو تَلٕے میٛٲنۍ اوقات چھےٚ یِوان اَتھِ، تیٚلہِ کیٛاہ چھَکھ مےٚ وَنان یہِ نہ چھُکھ سامان؟ وَنان جوٚم گژھُن، نہ چھُکھ وَنان سامان، کیٛاہ کھیٚیَکھ زَہر؟ تَلَے مٲلِس کَر زارٕ پارا مٲلِس، سۄے ٹاٹا سومو چلاوان، سۄے تَتھ ہۄتھ پِشاب گاڑِ ڈرٛایوَر، پَتہٕ چھُنہٕ تَتہِ تَنخواہٕے تٔمِس کینٛہہ۔ نار تہٕ پیٚیو پرٛٮ۪تھ ساتہٕ بَچُن میون۔ نَے اورَے لُکھ زَن کورٮ۪ن مٲلۍ تھاوان ٹیٖلہٕ ٹیٖن أنِتھ، سٲنِس أکِس گوٚو نہٕ زانٛہہ تیٖل پھِرِتھ۔ تیٖل گوٚو یو پھِرِتھ، دَپے کوٗت داج دیُتُے تَمہِ ساتہٕ۔ کُسُے داج؟ اَکھ چھِن دِژمٕژ اَپارِ تٔمۍ شاندٕ کُنۍ زٕ، بیٚیہِ تٔکی بیٚیہِ چھُکھ ژٕ دیُتمُت لاکَر، تَتھ درٛاو گۄڈٕنِکی دۄہ پونٛسہٕ، اَتھ پیٚیہِ کَمپَر پھٕٹۍ تَمی۔ مےٚ چھُ لالُن پھٮ۪رَن تہٕ بیٚیہِ لالُن ٹرٛاوزَر تَتھ منٛز۔ بہٕ چھُس دَپان پٔتۍ کِنۍ پھاٹناوہَن وۄنۍ، بہٕ سا کَڑٕہَس سُہ۔ تَتھ چھُ چونُے سُہ مول گوٚنٛج اَنُن، تٔمِس چھُ دیُن ٹاس اَتھ تالہِ سۭتۍ۔ چھُنہ تَتھ فِلمہِ منٛز سُہ ہُہ، سُہ ہا ییٚمِس کَلَس پٮ۪ٹھ پھاٹناوان ہُم۔ دَپیٛاو مےٚ ییٚتہِ سُے فیاض ٹاکر، فیاض ٹاکر پیوٚو۔ دَپیٛاو ووٚن مےٚ اَنُن کھار، اَنُن کھار، أسۍ پھٕٹراوو تَتھ۔ کھار دِیَس نار، نَے تَتھ نَے پورِ کینٛہہ۔ سۄ چھِ سوپُتٕے سۄنٛگہٕ لاتھ اوٚنمُت چٲنۍ مٲلۍ، خبر کیٛاہ شِشتٕر۔ تٔمۍ چھُ سُہ تَوَے اوٚنمُت، تٔمۍ ووٚن مےٚ تَمہِ دۄہ سورُے چھُے گوٚبریا ییٚتھۍ منٛز۔ تٔمۍ وَنیٛاو مےٚ تَمہِ ساتہٕ، دَپیٛاوُن، اَتھ منٛز چھُے سۄن وۄن، اَتھ پورِ نہٕ کٕہٕنۍ۔ تٔمۍ کٔر اَسہِ اَنِٹ، تٔمۍ کٔر اَسہِ اَنِٹ، تَتھ منٛز چھُنہٕ کِہیٖنۍ، تٔمۍ چھُ سُہ اوٚنمُت سُے رۄپیَس 20,000 بَنٲیِتھ، دوٚپُن چھُنہٕ ڈۄڈ شِشتٕر دِیِو یَتھ نہٕ کٕہٕنۍ پورِ۔ بَس، تَتھ منٛز چھُنہٕ ژَکہِ کِہیٖنۍ۔ بابا، تَتھ چھِ وَنان عزت، عزت ہا بیٚیہِ کیٛاہ؟ نہ، گامہٕ والٮ۪ن چھِ یِژٕے پَے، أمۍ روٚٹ داج، یِمَن چھِ زَنہٕ باسان، یہِ چھُ کَرُن سۄنہٕ آب طہارت۔ یِمَن ما چھِ پَتہ، اَتہِ نہ چھُ لَبہِ تَل گاسہٕ۔ آ، طہارتہِ سۭتۍ پیوٚو مےٚ یاد، مےٚ اوسُے سرٛان کَرُن۔ گژھ۔ ییٚتھی پرٛٲرۍ زِ، بہٕ یِمَے سرٛانہٕ پَتہٕ کٔرِتھ، اگر اَتہِ کرٛٮ۪کھ گٔیی تہٕ جلدی ییٖزیو۔ مہ کھسان کیٛازِ چھُنہٕ یہِ بٔرِتھ؟ گٔیی اوٚڑ گھنٹہ، گھنٹہ گوٚو ییٚتھٮ۪تھ۔ ژٕ کیٛاہ کَران؟ بہٕ ہا اوسُس گوٚبرٕ، بہٕ ہا کَرٕ سرٛان۔ سرٛان کَرَکھ، ہا؟ اَوا، اَوا۔ یہِ کَتھ پٮ۪ٹھ چھُکھ آب رَٹان؟ یَتھ تھوٚو بالٹیٖنَس منٛز۔ تو کَتھ ترٛاونَس لَگہِ؟ یہِ ہا چھُ جان، یَتھ ہا ژَلان نیٖرِتھ آب، گوٚو کرٛنٛڈِ کرٛنٛڈِ آب سارنٕے۔ یِم چھِو زٔدۍ۔ اَدٕ کیٛاہ؟ چٲنی گرِ دوٚپ مےٚ اَتہِ پٮ۪ٹھ، یہِ چھُ ٹرٛانسپیرنٹ بالٹیٖن اوٚنمُت۔ ہہ؟ بہٕ دَپان، چٲنی گرِ دوٚپ مےٚ اَتہِ پٮ۪ٹھ، یہِ چھُو تۄہہِ ٹرٛانسپیرنٹ یہِ اوٚنمُت۔ مےٚ دوٚپ، یَتھ چھُ یہِ شیٖشہٕ گٔنٛڈِتھ أنٛدۍ أنٛدۍ۔ شیٖشہٕ گٔنٛڈِتھ نا، اَمیُک کرٛنٛجُل بوٗزتھا؟ مےٚ کوٗتاہ آب لَگہِ؟ مےٚ باسان، بہٕ کَرٕ نٮ۪برٕ کَنَے۔ ہہ؟ مےٚ باسان، بہٕ کَرٕ نٮ۪بر کُن سرٛان۔ کیٛاہ حظ یہِ؟ تٔتھی گٔے جان پَکھ ییٖژاہَن پوشنو۔ ژےٚ چھُ سرٛان کَرُن پَلکَس۔ مےٚ حظ چھُ پانَس ہاوُن کہِ آب چھُ وُنہِ، دھرتی پٮ۪ٹھ چھُ آب وُنہِ۔ ہاو۔ باقٕے أسۍ سرٛان کَرو بیٚیہِ ساتہٕ تہِ، زُو بَچہِ بیٚہہ۔ پَکہٕ کُن۔ ٹوٹھ آوکھا کِنہٕ نہٕ؟ ژےٚ دَپیٛاتھ پَکھ نٮ۪برٕ کَنہِ ہاوَے، وَلہٕ وۄنۍ اَژ، بَے پرٛاران چھُس۔ ٹوٹھ کوٚت گوٚو؟ معاف تھاو، ییٚتہِ چھُنہٕ کٕہٕنۍ۔ ہتو بہٕ حظ چھُس یہِ مول، پھٕٹیو کمبر، مےٚ حظ گٔے حرکت۔ ہتو ٹوٹھ، یہِ کیٛاہ ہو گوٚوُے؟ مےٚ حظ گٔے حرکت یتھ پتہٕ۔ کَمیُک سۭتۍ؟ تۭرِ سۭتۍ۔ تۭرِ سۭتۍ ہو؟ یا اوسُے رزاق احمد ژھانڈان۔ کیٛاہ اوس وَنان؟ سُہ دارِ پونٛسہٕ۔ پونٛسہٕ، پونٛسہٕ، پونٛسہٕ۔ دِتنیا کینٛہہ، دِتنیا؟ نہ، دوٚپُن، مطلب، دوٚپُن، بہٕ دارٕ تٔمِس پونٛسہٕ تہٕ دٔپۍزٮ۪س وۄنۍ نَیہِ ؤری یِمَن نہ، تٔمِس وٲتۍ پٔتِم 4 ؤری تھاوان یِژی ہن، ہے، ژےٚ دارے بہٕ پونٛسہٕ، بہٕ چھَس وَنان، اَوا، تَتہِ پٮ۪ٹھ نہٕ دِونُے۔ نہ، کوٚر مےٚ سَتھ دۄہ واد۔ نَیہِ ؤری یِمَن دۄہَن۔ بہٕ ہا تہِ گژھو توٗرۍ، بہٕ ہا وَنَس فرٛج تُلِتھ۔ تُل تو سا کَری تَتہِ اَتھ کٔبِس بَٹھٕ۔ خبر کیٛازِ؟ اَدٕ کیٛاہ؟ پونٛسہٕ دارِ، تَمہِ دۄہ نیوٗمُت چھُن سامان۔ نیوٗمُت چھُنَے، بوٗزتھا؟ وۄتھ تھوٚد، وۄتھ تھوٚد، کر کٲم، وٕشنہِ آب کر تیٚلہِ سرٛان مو۔ سُہ اوس تیٚلہِ مہراز، زہر باد کٔرنَس، آز چھِ تٔمِس شُرۍ میٛانہِ کھۄتہٕ بٔڑۍ۔ ہاں۔ میٛٲنۍ پونٛسہٕ چھِنہٕ وۄنۍ وَسان نَکھَے۔ بَس دٕنیَکھ لُکہٕ ہُنٛد بکواس، یہِ وَن مےٚ سرٛان کوٚرتھا؟ نو، کَتہِ لَگہِ ہا؟ مےٚ یُتھُے سرٛان ہیوٚت کَرُن، مےٚ تھوٚو تَتٮ۪ن پھَش وَش دِتھ۔ ہاں۔ مےٚ دوٚپ، اگر بے ہوش وے ہوش گژھِ، ییٚتہِ یِم ٹۄنۍ کٔرِتھ لاینہِ۔ ہاں۔ تَتہِ کٔر کٲم، مےٚ دِژ واپَس باٹہِ کُن نظر، سۄ چوٚمُت ہوٗنۍ ترٛیشہِ دام۔ وۄنۍ کَتھ ژٲنِتھ یہِ یور بٲٹھۍ مٕکرِ؟ کیٛاہ حظ چھُ؟ وۄتھ حظ نیر کر مَچہِ منٛز سرٛان، مَچہِ ہاو چھُ آب وُشُن۔ وۄتھ حظ۔ مطلب بَلاے چھُ پھَکھ ہیوٗ چھُ۔ اچھا، بایلَر ترٛٲیِتھ؟ بایلَر ترٛٲیِتھ نیر۔ تیٚلہِ کَرٕ بہٕ تٔتھی سرٛان۔ گۄڈٕ دِمہٕ بہٕ نظر، آب واب چھُسا توٚت نا؟ نو، اَتھ دِلہ کیٛاہ؟ کیٛازِ؟ گۄڈٕ چھُ دی۔ ہتو کوٚر مےٚ یہِ زہر باد۔ باقیو۔ نہ وۄتھے پاور۔ ژےٚ چھُیا کَتھ؟ ژٕ تہِ مر گۄڈٕ کٔرۍ زِ ہا سُچ بنٛد۔ بایلَرَے وَنٛدَس لٲگِتھ چھُ آسان 24 گٲنٛٹہٕ۔ واریاہ اوس یا، مےٚ ؤنۍ زِ ہا۔ تو ژٕ ہاو چھُکھ بڑا، ژٕ ہاو چھُکھ پھِرتو۔ چٲنۍ کار پھَکھ۔ چٲنۍ کار پھَکھ۔ پَتہٕ کر کٲم ہو۔ بہٕ ترٛاوَے لیمپ مٹرَس، مےٚ باسان۔ ژٕ شۄنٛگ یِمن 6 رٮ۪تن، وۄنۍ نیر نٮ۪بر۔ نہ، بہٕ کَرٕ نہٕ سرٛان۔ نہ، کَتہِ گژھِ یہِ ترٛوٗر نیٖرِتھ؟ بہٕ کَرٕ سرٛان۔ پھَکھ، بہٕ تھاوٕ سیٚنٹ پٔتھِتھ۔ بہٕ کَرٕ سرٛان، ژٕ بیٚہہ ییٚتھی مگر۔ ژٕ بیٚہہ ییٚتھی۔ ہاو۔ اَوا۔ تُلہٕ کَر۔ بہٕ کَرٕ سرٛان۔ کَر، کَر۔ کیٛاہ یَزار مو کَر بے شرما؟ بہٕ کَر۔ کیٛاہ یَزارَس منٛزٕے کَرو؟ کَتھ چھُو لٲگِتھ؟ مےٚ حظ چھُ، مگر تَتھ چھُ زوٚد۔ ہُمہِ سایڈٕ بیٚیہِ چھُ، تَتھ چھُ ییٚمہِ سایڈٕ زوٚد۔ تُل۔ ہُمہِ سایڈٕ بیٚہہ، ہُمہِ سایڈٕ۔ کَمہِ سایڈٕ؟ اورٕ اگر یِکُن وٕچھو تہِ، اورٕ چھُنہٕ کینٛہہ، ییٚمہِ سایڈٕ چھُ تَتھ زوٚد۔ تُل۔ برونٛٹھ کِنۍ کَر ژٕ وَکھ وٕچھنہِ؟ تُلہٕ، نہ چھُے ہۄتھ وار نہ یہِ۔ دروازٕ تھاو بنٛد، ہُمن لُکَس 7 لَچھَن تہِ ہاے۔ اچھا، بہٕ چھُ وٕچھان۔ ییٖژٕ ٹیبہٕ آسٮ۪کھ نہٕ سورُے کیو ڈاکٹرو دِژمَژٕے، ییٖژ مےٚ پھٮ۪رنَس پیٚیہِ دِنۍ۔ بیٚیہِ چھُ وٕنہِ سٹاٹِنٛگٕے وَنٛدَس۔ تو گوٚبریو۔ نو آز وٕچھ مٲلۍ چٲنۍ موتھ نزدیٖک۔ نو ژٕ چھُکھ 24 پٔہر آسان نزدیٖکٕے وٕچھان لگہٕ یا۔ نو آز وٕچھ مےٚ موتٕنۍ ژھٹھ، چٲنی درٛے گٔیاس بالکل ختم۔ بالکل مےٚ روٗزے نہٕ رایی۔ وۄنۍ باسان چھُیا وۄنۍ فرق؟ نہ وۄنۍ ہے چھُس ٹھیٖک۔ راتھ کیٛاہ ژےٚ پَڑٕ ٹَس چھُ یِمو وارِ منٛز چیوٚن؟ مےٚ نہ تران فِکری، مُصیٖبتن کَتہِ چھُس بہٕ تَلہٕ یِوان۔ رازما، مونٛگ، مُسُر دال، ژیٹہٕ ہاکھ، نوٗن ہاکھ، زنان، زنان، زنان۔ ہاکھ، میون ہاکھ ہسا ہے۔ تَلہٕ حظ یوٗرۍ اَژَکھ ہے۔ چھُ زنان۔ یوٗرۍ اَژَکھ۔ یہِ آو کٕنان رازما زہر باد چھُے۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک؟ اہن حظ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ ٹھیٖک، اَصٕل دُعا، پٲٹھۍ۔ دُعا، تُہۍ چھِوا ٹھیٖک؟ شُکُر رۄبَس کُن۔ کَتہِ روزان کَتہِ؟ بوے کَتہِ روزان؟ بہٕ روزان مَڈوِ۔ مَڈوِ؟ بِلکُل۔ اوہ ہو ہو، مَڈوِ چھِ رازما چھے مےٚ بوزمَژ۔ یِم گٔے رازما پٔزۍ پٲٹھۍ۔ مےٚ چھُ پٔزۍ پٲٹھۍ۔ ہوٚکھ ہاکھ تہِ چھُس بہٕ کٕنان، ہوٚکھ ہاکھ۔ ہوٚکھ ہاکھ تہِ ہا چھُ أمِس، تو نظر دِ أنٛدٕرۍ۔ رازما وٕچھ أنٛدٕرۍ چھا ٹھیٖک؟ نہ بھائی، وٕچھ یہِ بیٚہہ۔ أنٛدٕرۍ وٕچھ رازما سودا گژھِ وٕچھِتھ کَرُن۔ نہ حظ، سودا گژھِ کَرُن وٕچھِتھ۔ أمِس آو دَماکھ۔ أمِس آو دَماکھ۔ نہ، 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 یہِ آسہِ ٲلوٕ پھوٚل آمُت بٔزنہٕ یَتھ۔ یہِ آسہِ ٲلوٕ پھوٚل۔ اچھا۔ تُہۍ وٕچھِو رازما۔ آ۔ یِمے چھا رازما؟ آ، یِم گٔے اَصٕل رازما۔ مکٲے تہِ، سورُے کینٛہہ بَنہِ۔ یَتھ چھُ یِتھَے کٔنۍ پھَکھ، پَتہٕ ییٚلہِ اِنسان کھیٚیہِ تہٕ تیٚلہِ کِنۍ کۄس بَلاے ژَلٮ۪س نیٖرِتھ۔ نہ، دَرٮ۪ر چھُ یَتھ رَژھ کھنٛڈ۔ دَرٮ۪ر چھُس نہ حظ، یہِ چھُنہ پٮ۪وان ہۄکھناونہِ۔ بِلکُل، بِلکُل۔ کٔہۍ چھُو کٕنان تُہۍ یہِ؟ 500 ٹرٛک۔ نہ حظ، مٲلِس تہِ کَرِ کَتھ، ژٕ یہِ بَے ژےٚ مول چھُ بَے۔ تیٚلہِ گوٚو 600 ٹرٛک۔ وَندٕ چھُنہ؟ نارٕ ترٛکھ چھے، بہٕ کیٛاہ زانہٕ تھا؟ مےٚ وَن ژٕ تَمی لحاظہٕ، بہٕ کیٛاہ زانہٕ تھا؟ تیٚلہِ گوٚو 700۔ نہ حظ، مےٚ وَن کُنی ریٹ، بہٕ ہٮ۪مَے تیٚلہِ سٲرٕے ہن۔ بہٕ چھُس دَپان، چونُے قسم وَنَے اَکٕے ریٹ۔ 550 دِ تہٕ ٹرٛک، اوٚڑ ٹرٛک دِمَے۔ تَلہٕ حظ، 50 دِمَے، ترٛاو حظ میٛانہِ موٗجوٗب 500۔ اے، وَندٕ ہسا چھُ وَندٕ۔ برباد۔ وَندٕ چھُ۔ وَندٕ چھُ یورٕ تہِ۔ رٮ۪تہٕ کالَس چھَنہ یِوان۔ ژےٚ چھُے نہ یَتھ تَران فِکرِ وَندٕ چھُ۔ یہِ چھُ مےٚ یَتھ کوٚٹھِس سیفٹی گارڈ۔ سۄ چھِ اَسہِ دِوان 500 کانٛگٕر۔ کانٛگٕرا؟ اَدٕ؟ کانٛگرِ ما نِکھ؟ نہ، نہ۔ اگر نِکھ، اَسہِ چھے پرسُچ تہِ وۄنۍ یِتھَے کٔنۍ۔ أسۍ ہے وَندَس جوٚم ژَلان۔ أسۍ کٕنو یہِ تہٕ ژَلو جوٚم۔ یِم کٕنن اَسہِ رازما 50 یِن جوٚم۔ ہاں؟ یہِ چھِ کَتھ۔ نِنۍ چھوا؟ ہاں، نِنۍ چھوا؟ نہ حظ، ییٚلہِ دِکھ کَم ریٹَس۔ چلو وۄنۍ، یہِ چھُو ٹھیلہٕ، ییٚتہِ دِیِو 50 تہٕ بہٕ ژَلہٕ۔ اَے لَگہٕ ہاے بَلاے۔ وَلہٕ پانہ کِراے، کِراے۔ بَتہٕ مُٹھا دیٖوا؟ ہاکھ کیٛاہ چھُو ہاکھ؟ ہاکھ چھُ اَسہِ ماز۔ بَتہٕ مُٹھا دیٖوا؟ نہ، اَسہِ ہے چھُ بَتہٕ نَے چھُے اَسہِ۔ سِگریٹ اَکھ دِکھا؟ سِگریٹ اَکھ۔ سِگریٹ نَے بہٕ زانہٕ، چٲنی ترٛی 50 دِ اَسہِ واپس۔ بہٕ دِمَے نٮ۪برٕ کَنہِ پَتہٕ کٲلۍ کٮ۪تھ۔ ہاں؟ بہٕ یِمہٕ نا، مےٚ چھُ کٲلۍ کٮ۪تھ یِمَن ہمساین تُہنٛدٮ۪ن۔ نیر، نیر، اَتھ أنۍ زِ بیٚیہِ کینٛہہ، مُسُر أنۍ زِ۔ نیر، اَتھ چلو، چلو، پانَس کِژھ کِراے، نیر، یہِ دِژ تِمَن شُرٮ۪ن میٛانہِ طرفہٕ، چھِیا؟ آ، بِلکُل، یہِ دِژ۔ اَنورٕے وۄنۍ۔ نو، کر ژھۄپہٕ، یہِ حظ پیوٚمُت بیکلا وَنُن۔ وۄنۍ وٕچھ اَتھ منٛز کیٛاہ چھُ رازما۔ رازما ہا، رازما۔ ہاو۔ رازما۔ یہِ کیٛاہ؟ نو، ژےٚ دوٚپُتھ مےٚ کھیوٚو رازما پھوٚل اَصٕل چھُ۔ اَدٕ کوٚرنُے یا بوٚڑ دۄد، أمۍ ٲسۍ تیٚلہِ تِم اَتھَس منٛزٕے رٔچھمٕژ رازما پھٔلۍ، مےٚ گٔے تٔمۍ سٕنٛدی اَتھٕ منٛز۔ نو، ژےٚ چھُے ہر کانٛہہ تۄہَن کران وۄنۍ یَوٕ۔ ژٕ حظ چھُکھ پَنوتی، کیٛاہ چھُکھ؟ ژےٚ یُس تہِ کار کوٚرُتھ، سُہ گوٚو فراڈ۔ کیٛاہ گوٚو؟ ژٕ کر کٲم، ژٕ شۄنٛگ، دَبہٕ دانہِ گژھ، لیفہِ تَل بیٚہہ، وَندٕ کٮ۪ن شٮ۪ن رٮ۪تَن مہ نیر ژٕ نٮ۪بر۔ ژےٚ چھُے آسان کیتوٗن کال نَژان کَلَس پٮ۪ٹھ۔ وَندٕ کٮ۪ن شٮ۪ن رٮ۪تَن چھُکھا ژٕ رَٹان گَرِچ ذِمہٕ وٲری؟ اَدٕ کیٛاہ ہا، ژٕ کَتہِ؟ چلو، دِ مےٚ لیف تہٕ مٹرس۔ وۄتھ، وۄتھ، وۄتھ۔ مےٚ دِیِو ٹیبہٕ، لیفہِ مٹرس اوس کُنُے۔ بس بنٲیِس ییٖژاہ ہن زدرا یَپٲرۍ بہٕ کھٮ۪وان چٮ۪وان آسہٕ۔ بیٚیہِ سوٗزِو مےٚ بٲٹۍ اکھ یَتھ منٛز بہٕ پِشاب کرٕ۔ بس۔ مےٚ گژھِ۔